بسم اللہ الرحمن الرحیم۔ السلام علیکم بچو، سون أزیُک ٹاپِک چھُ کٕلایمیٹ اِن پولر ریٖجنٕز۔ پٔتمِس لیکچرس منٛز پَریو اَسہِ، اگر أسۍ الگ الگ جایَن ہُنٛد کٕلایمیٹ وٕچھو، الگ الگ جایَن ہُنٛد کٕلایمیٹ، it varies, یعنی climate of different regions is different. یعنی اگر أسۍ أرتھٕ کٮ۪ن ڈِفرنٛٹ ریٖجنَن ہٕنٛز کَتھ کَرو یا أکسٕے کَنٹرٛی یَس منٛز ڈِفرنٛٹ ریٖجنَن ہٕنٛز کَتھ کَرو، ڈِفرنٛٹ جایَن ہٕنٛز کَتھ کَرو، کٕلایمیٹ یُس زَن چھُ، کٕلایمیٹ یہِ چھُنہٕ سیم پرٛٮ۪تھ جایہِ کِہیٖنۍ، الگ الگ جایَن ہُنٛد کٕلایمیٹ چھِ الگ الگ۔ أزکِس یَتھ منٛز پَرو أسۍ لیکچرَس منٛز کٕلایمیٹ اِن پولر ریٖجنٕز۔ گۄڈٕ وٕچھو أسۍ پولر ریٖجنٕز کٕم گٔے۔ پولر ریٖجن چھِ أسۍ وَنان تِم جایہِ، تِم ایریا، تِم countries which surround North Pole and South Pole of Earth. یعنی اگر أسۍ أرتھُک نارتھ پول تہٕ ساوُتھ پول وٕچھو، تِم کَنٹرٛیٖز یا تِم ریٖجنٕز یِم نارتھ پولَس تہٕ ساوُتھ پولَس اٮ۪راوُنٛڈ، اَتھ سراوُنٛڈ کَران چھِ، یِم چھِ أسۍ وَنان، یِم ہَسا گٔے پولر ریٖجن۔ یعنی تِم ریٖجن، تِم جایہِ which surround North Pole and South Pole of Earth, they are called polar regions. وۄنۍ وٕچھ أسۍ پولر ریٖجن منٛز کٕم کٕم کَنٹرٛیٖز چھِ اَسہِ یِوان۔ اَتھ منٛز چھِ اَسہِ یِوان Canada, green land, ice land, Norway, Sweden یا سایبیرین ریٖجنٕز۔ یعنی یِم چھِ تِم کینٛہہ countries which surround these polar regions. وۄنۍ وٕچھو أسۍ اَتیُک کٕلایمیٹ کیُتھ چھُ آسان پولر ریٖجنَن ہُنٛد۔ یُس زَن پولر ریٖجنٕز چھِ یا پولر ریٖجنَن ہُنٛد کٕلایمیٹ یُس زَن، it is extremely cold. So these polar regions, the climate is extremely cold throughout the year, یا for most parts of the year. یُس اَتیُک کٕلایمیٹ چھُ، اَتہِ چھُ cold climate. These regions, they remain surrounded by ice almost most of the year یا تھرٛوٗ آوُٹ the year. یعنی یُس زَن اَتِچ یہِ لینٛڈ چھِ، it is frozen throughout the year. تِکیٛازِ یِژ پھِرِ اَتہِ وِنٹَر آسان چھِ یِمَن پولر ریٖجنَن منٛز، اَتیُک ٹٮ۪مپریچَر یُس زَن چھُ، it becomes lower than -37 degree centigrade. یعنی ییٚلہِ یوٗتاہ ٹٮ۪مپریچَر مِنِمایز گژھِ، پَتہٕ یُس اَتہِ آیِس آسہِ یا یُس اَتہِ سنو فال گژھان چھِ، it becomes frozen. وۄنۍ وٕچھو أسۍ، یعنی اَتہِ کیٛازِ چھُ یوٗتاہ یہِ ایٚکسٹرٛیٖم یہِ آسان ویدَر؟ تِکیٛازِ اگر أسۍ یِم پولر ریٖجنَن ہٕنٛز کَتھ کَرو یا یِم اَتھ أنٛدۍ أنٛدۍ ایریاز چھِ، اَتہِ کیٛاہ چھُ، سَن یُس زَن چھُ، it does not set, it does not rise for 6 months. یعنی 6 رٮ۪تَن چھُ آفتاب کھسٲنی نہٕ کِہیٖنۍ۔ پَتہٕ ییٚلہِ کھَسان چھُ، پَتہٕ چھُ روزان 6 رٮ۪تَن یہِ۔ یعنی تیٚلہِ چھُ اَتہِ آسان، یہِ اَتہِ چھُ 6 رٮ۪تَن آسان بِلکُل، یعنی آفتاب کھسہِ 6 رٮ۪تَن، یِم نیکسٹ کَمِنٛگ 6 مَنتھٕس آسان، تِمَن منٛز چھُنہٕ اَتہِ سَن گژھان رایِز کِہیٖنۍ تہِ۔ وۄنۍ یُس اَتیُک یہِ آیِس یُس آسان چھُ، it remains most of the year, it remains frozen. وۄنۍ چھُ کُنہِ کُنہِ ساتہٕ یہِ میلٹ گژھان، یِژ پھِرِ سَمَر واتہِ، پَتہٕ چھِ کینٛہہ شارٹ ٹایم خٲطرٕ یہِ میلٹ گژھان۔ وۄنۍ وٕچھو أسۍ یِتھٮ۪ن ایٚکسٹرٛیٖم کَنڈِشَن منٛز چھِ کینٛہہ اَنِمٕلٕز اَتہِ ہٮ۪کان سٔروایِو کٔرِتھ، یا یِم اَنِمٕلٕز اَتہِ چھِ، تِمو چھُکھ پَنُن پان کوٚرمُت ایٚڈاپٹ، تِم چھِ ہٮ۪کان اَتہِ سٔروایِو کٔرِتھ۔ وۄنۍ وٕچھو أسۍ کٕم کٕم اَنِمٕلٕز چھِ یِمَن پولر ریٖجنَن منٛز۔ پولر ریٖجنَن منٛز چھِ أسۍ جَنرٔلی وٕچھان پولر بِیَر، پینٛگوِنٕز یا مَسک یا رین ڈِیَر، فاکٕس، ویلٕز، سیٖلٕز۔ یِم چھِ کینٛہہ اَنِمٕلٕز، بیٚیہِ کینٛہہ بٲڈٕس، یِم اَسہِ، which are found in these polar regions. وۄنۍ وٕچھو أسۍ یُتھ ایٚکسٹرٛیٖم یُس زَن یہِ ویدَر، یِم کِتھ پٲٹھۍ چھِ ہٮ۪کان یہِ برداشت کٔرِتھ یا یِم کِتھ پٲٹھۍ پَنُن پان ہٮ۪کان اَتہِ سٔروایِو کٔرِتھ، یعنی یِمو کِتھ پٲٹھۍ چھُ پَنُن پان ایٚڈاپٹ کوٚرمُت یُتھ ایٚکسٹرٛیٖم کٕلایمیٹ برداشت کٔرِتھ پَنُن پان سٔروایِو کَرنہٕ باپتھ، یعنی یِمَن منٛز کٕم کٕم ایٚڈاپٹیشنٕز چھِ، یِمَن منٛز کٕم سٕپیشَل فیٖچٲرٕس چھِ، یِم یِمَن اِنیبٕل کَران چھِ to live in these extreme climatic regions یا اِن these polar regions. وۄنۍ وٕچھو یِمَن کٕم کٕم ایٚڈاپٹیشنٕز، یعنی پولر بیرَس منٛز أمِس کٕم ایٚڈاپٹیشنٕز چھِ، أمۍ کٕم ایٚڈاپٹیشنٕز پانَس منٛز کَرِمَژٕ یا پینٛگوِنٕز، یِمَن منٛز کٕم ایٚڈاپٹیشنٕز چھِ، تِم پَروکھ أسۍ اِنشاء اللہ اِن our next lecture. فی الحال آز تھاوو أسۍ یاد یُس پولر ریٖجن ہُنٛد کٕلایمیٹ سُہ کیُتھ چھُ، پولر ریٖجنَن منٛز کٕم کٕم کَنٹرٛیٖز یِوان چھِ، اَتیُک کٕلایمیٹ کیُتھ چھُ۔ گوٚو اَسہِ أزکِس لیکچرَس منٛز کَوَر۔ اِنشاء اللہ نیکسٹ لیکچرَس منٛز پَرو أسۍ regarding adaptation in polar bear and penguins.